الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ أسۍ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ الحمدللہ۔ ییٚمۍ سانہِ رُشد و رہنمٲیی خٲطرٕ پنٕنۍ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو پننِس دورِ نبوتس اندر جدوجہد پتہٕ مشقتن ہُنٛد برداشت، اور امہِ پتہٕ واتنووُکھ قرآن مجیدُک یہِ پیغام پننیو افعالو، پننیو اقوالو سۭتۍ، اور پیش کوٚرُکھ یتھ اُمتس۔ یُس زیرِ تفسیر سورہ مبارک چھُ یِمن خطبن اندر چھُ، سُہ چھُ سورۃ الفاتحہ۔ الحمدللہ۔ تلاوت لحاظ قرآن مجیدُک گۄڈنیُک سورہ مبارک۔ یہِ شروع آمُت چھُ کرنہٕ الحمدللہ۔ بیٚیہِ چھِ امہِ ورٲے ژور سورہ مبارک یِم اللہ تعالیٰ ہن شروع کٔرمٕتۍ چھِ الحمدللہ۔ اور یِمن پانٛژوٕنی سورن مبارکن اندر یُس افتتاح چھُ الحمدللہ سۭتۍ، اور یِمن پانٛژوٕنی آیاتن چھُ پنُن موضوع الگ الگ۔ الحمد لله رب العالمين، الحمد لله الذي خلق السماوات والأرض، له ما في السماوات والأرض، فاطر السماوات والأرض، الذي أنزل الكتاب۔ یِمن آیاتن ہُنٛد مختصر تفسیر تھوو أسۍ تۄہہِ برونٛٹھ۔ یِنہٕ وول موضوع چھُ اَسہِ اللہ، اللہ تعالیٰ سٕنٛدِ اَمہِ ذٲتی ناوُک، اَمِچ عظمت کیٛاہ چھِ، یُس بار بار قرآن مجید کٮ۪ن آیاتن اندر یہِ اللہ تعالیٰ سٕنٛدۍ واریاہ نامِ مبارک چھُ قرآن مجیدس اندر۔ عزیز، حکیم، رحمان، رحیم۔ لیکن اللہ تعالیٰ سُنٛد یہِ اللہ یُس خالق کائناتس نامِ مبارک۔ لیکن اتھ موضوعس اندر دٲخل گژھنہٕ برونٛٹھ چھُ حمدس متعلق اکھ اہم نقطہٕ سمجھنٕچ۔ قرآن مجیدس اندر چھُ واریاہن مقاماتن پٮ۪ٹھ اللہ تعالیٰ حکم کران انبیاء علیہم الصلوۃ والسلام اور اقوامن ہٕنٛدۍ تذکرٕ پتہٕ کہ رب سُنٛد کٔرِو حمد۔ مگر اکھ عجیب کتھ چھِ اتھ مضموٗنس اندر، قرآن مجیدس اندر لٔبِو نہٕ تُہۍ کُنہِ جایہِ، کُنہِ تہِ مقامس پٮ۪ٹھ، ییٚتہِ اللہ تعالیٰ ونان چھُ، میون حمد پٔرِو۔ آسُن گوٚژھ کہِ احمدوا اللہ، اللہ تعالیٰ سُنٛد کٔرِو حمد۔ قرآن مجیدن چھُ کُنہِ جایہِ کتھ کٔرمٕژ۔ ییٚتٮ۪ن تہِ تذکرٕ آمُت چھُ حمدُک، رب ونہِ حمد، تتٮ۪ن چھُ ووٚنمُت، قل الحمد للہ، الحمدللہ ون۔ اتھ چھِ واریاہ فرق۔ اکھ گوٚو کہِ رب ونہِ کہِ میون حمد پر۔ نہ، بیٚیہِ اللہ تعالیٰ چھُنہٕ ونان میون حمد پر۔ اللہ تعالیٰ چھُ ونان، ییٚلہِ ژےٚ میون حمد پرُن، ژٕ ون الحمدللہ۔ علماء چھِ اتھ متعلق فرماوان کہِ ان اللہ تعالی علم عبادہ الحمد بنفسہ، وهذا فضله العظیم علی المؤمنین۔ اللہ تعالیٰ ہن چھُ مومنن پٮ۪ٹھ واریاہ فضل و رحمت کوٚرمُت۔ قرآن کوٚرنو عطا، نعمت ایمان کوٚرنو عطا۔ علماء ونان، ساروی کھۄتہٕ بڑیو فضلو منٛز چھُ اللہ تعالیٰ ہن اسہِ پٮ۪ٹھ فضل کوٚرمُت۔ ییٚلہِ ونان چھُ میون حمد ؤنِو، امہِ پتہٕ چھُ ہیٚچھناوان ؤنِو کیٛاہ۔ یہِ لفظ یی تۄہہِ یِتھ پٲٹھۍ سمجھ۔ اگر اللہ تعالیٰ ونہِ ہے میون حمد پٔرِو، اللہ تعالیٰ سٕنٛدِ تمہِ عظیٖم ذاتُک حمد کُس ہیٚکہِ پٔرِتھ؟ گوٚو، امیُک حق ادٲیی ہیٚکہِ کُنہِ حدس تام سُہ شخص کٔرِتھ ییٚمِس علم آسہِ۔ سُہ شخص آسہِ ییٚمِس پننہِ زبٲنۍ ہٕنٛدِس ادبس پٮ۪ٹھ نظر آسہِ۔ ممکن یہِ گژھِ تۄہہِ مُشکل تھوڑا لفظ سمجھُن، مگر بہٕ سمجھاوو تۄہہِ۔ اگر أسۍ کٲنٛسہِ شخص سٕنٛز تعریٖف لیکھٕنۍ چھِ، مضموٗن چھُ تٔمِس پٮ۪ٹھ لیکھُن، یا کُنہِ معاملٕچ عکٲسی چھِ کرٕنۍ تحریٖرس اندر، تقریٖرس اندر، بہتر ہیٚکہِ ادا سُے کٔرِتھ ییٚمِس صلٲحیت آسہِ، ییٚمِس زبٲنۍ پٮ۪ٹھ عبوٗر آسہِ، ییٚمِس قلم مضبوٗط آسہِ۔ گوٚو، اگر اللہ تعالیٰ ونہِ ہے، میٲنۍ کٔرِو تعریٖف، کائناتس اندر کُس شخص چھُ یُس رۄبہٕ سٕنٛز تعریٖف ہیٚکہِ کٔرِتھ؟ کُس کرِ؟ کُنہِ حدس تام ہٮ۪کان علماء کٔرِتھ، یِمن زبٲنۍ پٮ۪ٹھ رۄبہٕ سٕنٛدِس ذاتس پٮ۪ٹھ علم آسہِ۔ مگر رۄب سٕنٛدیو فضلو منٛز چھُ بوٚڑ فضل کہِ اللہ تعالیٰ چھُنہٕ ونان میٲنۍ حمد پٔرِو۔ سُہ چھُ ونان، ییٚلہِ میٲنۍ حمد پرکھ، تیٚلہِ پٔرۍ زِ الحمدللہ۔ گوٚو، رۄبن ہیٚچھنووُکھ ژٕ پانے، ییٚلہِ میٲنۍ حمد کرکھ، کرکھ کِتھ پٲٹھۍ۔ اتھ چھُ فٲیدٕ۔ گوٚو، ییٚلہِ الحمدللہ اللہ تعالیٰ ہن ہیٚچھنٲے، عٲلمس تہٕ عام لوٗکن چھِ وۄنۍ فرقٕے کانٛہہ۔ عٲلم ونہِ ہا، مے کوٚر رۄب سٕنٛز تعریٖف، کیازِ پننہِ زبٲنۍ ہٕنٛدِ زورٕ سۭتۍ، الفاظن ہٕنٛدِ کلامہٕ سۭتۍ۔ مگر رۄبن چھِنہٕ کٕہٕنۍ فرق دوٚپمُت، دوٚپمُس، عٲلم تہِ پرِ الحمدللہ، ان پڑھ تہِ پرِ الحمدللہ، فرق چھنہٕ کِہیٖنۍ۔ اللہ تعالیٰ فرماوان در سورہ نمل، قل الحمد لله وسلام على عباده الذين اصطفى۔ قل الحمد لله وقل الحمد لله الذي لم يتخذ ولدا ولم يكن له شريك في الملك۔ رۄب سٕنٛدیو بڑیو فضلو منٛز چھُ، ییٚلہِ ژٕ تعریٖف کرکھ، الفاظ چھُنکھ رۄبن پانے ہیٚچھنومُت، عٲلمس تہٕ عامس گژھِ نہٕ کٕہٕنۍ فرق۔ اتھ حمدس کُس کرِ وۄنۍ فرق؟ ییٚلہِ ییٚتہِ عٲلم تہِ پرِ الحمدللہ، عام تہِ پرِ الحمدللہ، ان پڑھ تہِ پرِ الحمدللہ، اتھ چھنہٕ فرقٕے کانٛہہ۔ گوٚو، رۄب سٕنٛدیو فضلو منٛز چھُ، مےٚ چھنہٕ کٕہٕنۍ فرق تھٲومٕژ۔ رۄب سُنٛد تعریٖف ہیٚکہِ انسان، ان پڑھ انسان تہِ تٔمِس خالقِ کائنات سٕنٛدۍ پٲٹھۍ کٔرِتھ، کیازِ لفظن چھنہٕ فرق کانٛہہ۔ وۄنۍ کُس چیٖز کرِ اتھ فرق کہِ کٔمِس توٚگ رۄب سُنٛد حمد پرُن؟ کیٛاہ الفاظ چھِ کُنہِ رۄبن پانے ہیٚچھنٲومٕتۍ؟ وۄنۍ کُس کرِ فرق کہِ فلٲنِس توٚگ حمد پرُن، بیٚیِس توٚگ نہٕ کینٛہہ؟ علماء چھِ ونان کہِ یہِ ہسا چھُ فٲصلہٕ وۄنۍ کرُن أکِس مومن سٕنٛدِس رضاہس تہٕ اخلاصس۔ یُس یہِ حمد پرن وول آسہِ، یہِ کوتاہ چھُ حمد پرنس منٛز مُخلص، بیٚیہِ کوتاہ چھُ اللہ تعالیٰ سٕنٛدِس تقدیٖرس رٲضۍ۔ تِکیازِ اَسہِ ووٚن کہِ حمدس تہٕ شُکرس چھِ اکھ فرق، فرقو منٛزٕ۔ شُکُر چھُ یِوان تَمہِ ساتہٕ ادا کرنہٕ، ییٚمہِ ساتہٕ اِنسانس کانٛہہ خٲر تہٕ نعمت حٲصِل گژھِ۔ حمد چھُ پرٛٮ۪تھ وقتہٕ، اگر مُشکِلاتن اندر الحمدللہ، اگر آسٲنین اندر آسہِ الحمدللہ۔ گوٚو، وۄنۍ وٕچھو کہِ یہِ بندٕ کُس چھُ، ییٚمِس حمد توٚگ پرُن۔ قرآن مجید کیو اسرارو اندر چھُ اکھ سِر اکھ۔ اللہ تعالیٰ ییٚمہِ ساتہٕ پننہِ رضہُک تذکر قرآن مجیدس اندر کران، رضی اللہ عنہم ورضوا عنہ۔ یا رسول اللہ، رب گوٚو یِمن صحابن رٲضی اور صحابہٕ گٔے ربس رٲضی۔ مگر یاد تھٲیزِ، لفظ چھُ ونان کہِ رضی اللہ عنہم ورضوا عنہ۔ لقد رضي الله عن المؤمنين إذ يبايعونك تحت الشجرة۔ یا رسول اللہ، ییٚمہِ ساتہٕ حادثہ حدیبیہس اندر 1400 صحابہٕ بیعت ٲسۍ کران محمد رسول اللہ، لقد رضي الله عن المؤمنين۔ اللہ تعالیٰ گوٚو رٲضۍ یِمن 1400 مومنن۔ ییٚلہِ قرآن أسۍ پران، اتٮ۪ن چھِ ونان رضی اللہ عنہ۔ احادیثن اندر چھُ آمُت رضیت باللہ، اتٮ۪ن چھُ عن اللہ کینٛہہ۔ ہُتٮ۪ن چھُ عن اللہ، ییٚتٮ۪ن چھُ احادیثن اندر باللہ۔ رضیت باللہ ربا وبالاسلام دینا وبمحمد نبیا ورسولا۔ ہُتٮ۪ن چھُ حدیث باللہ، قرآنن چھُ ووٚنمُت عن اللہ۔ دپان رضاہس تہٕ رضاہس چھِ فرق۔ اکھ رضا گوٚو کہِ پروردگار، بہٕ چھُس رٲضۍ چٲنِس رۄبس۔ پروردگار، بہٕ چھُس رٲضۍ چون معبوٗد آسنس۔ پروردگار، بہٕ چھُس رٲضۍ، توکل چھُم ژےٚ پٮ۪ٹھ، خوف چھُم چونُے، بہٕ چھُس چٲنِس محبتس پٮ۪ٹھ رٲضۍ۔ گوٚو، ییٚلہِ بندٕ چھُنا رضا کران رۄبس سۭتۍ اظہار، یہِ چھُ اکھ رضا کہِ انسان چھُ اتھ نظامسٕے منٛز کائناتس اندر ؤلِتھ، یہِ ہیٚکہِ نہٕ امہِ منٛز نٮ۪بر نیٖرِتھ۔ نہ، بیٛاکھ رضا گوٚو کہِ ییٚلہِ اللہ تعالیٰ سٕنٛدۍ فٲصلہٕ چانہِ زندگی منٛز یِن۔ دپان، یہِ ہسا چھُ رضہُک ساروی کھۄتہٕ عظیٖم مرتبہٕ۔ زندگی اندر ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد ژےٚ فٲصلہٕ برونٛہہ کُن یی، ممکن اتھ اندر آسن مشکلات۔ یہِ ژٕ یژھان آسکھ کائناتس اندر گژھِ نہٕ تہِ کینٛہہ، چانہِ مرضی ہُنٛد فٲصلہٕ گژھِ نہٕ، مگر امہِ ساتہٕ چھُکھ ژٕ ونان، رضیت، پروردگار، بہٕ چھُس اتھ منٛز تہِ رٲضۍ۔ یہِ گوٚو رضا عن اللہ۔ ییٚلہِ انسان مصیبتن اندر تہِ کیٛاہ ونہِ، پروردگار، بہٕ چھُسے رٲضۍ۔ اتھ چھِ ونان، قرآنن چھُ ووٚنمُت، رضی اللہ عنہ ورضوا عنہ۔ گوٚو، رضہُک اہم تصویر چھِ انسان سٕنٛز زندگی اندر۔ ییٚلہِ سُہ حمد پرِ نا، سُہ گژھِ مشکلاتن اندر تہِ حمد پرُن اور آسٲنین اندر تہِ حمد پرُن۔ پروردگار، بہٕ چھُسے چٲنِس متعین کٔرمٕتِس تقدیرس رٲضۍ۔ اوے ٲسۍ فرماوان کہِ محمد رسول اللہ۔ حدیث مبارکس اندر بیان کران، فرمو حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا فرمان، کان رسول اللہ۔ عادت مبارک اوس محمد رسول اللہ۔ اذا رأى ما يحب، ییٚمہِ ساتہٕ کانٛہہ واقعہ ٲسۍ بوزان یا کانٛہہ معاملہٕ پیش اوس یِوان، کُنہِ خبرِ ہُنٛد مُشاہدٕ ٲسۍ کران محمد رسول۔ اگر سۄ خبر تِژھ آسہِ ہا کہِ دِلہِ مُبارک گژھِ ہا خۄش۔ امہِ پتہٕ ٲسۍ فرماوان، الحمدللہ الذی بنعمتہ تتم الصالحات۔ الحمدللہ۔ یعنی ییٚمہِ ساتہٕ کانٛہہ خبر ٲسۍ بوزان یا کُنہِ معاملُک مُشاہدٕ ٲسۍ کران، یا کانٛہہ واقعہ درپیش اوس یِوان اور دِلہِ مُبارک اوس گژھان خۄش، رٕژ خبر ٲسۍ بوزان۔ فرماوان ٲسۍ، "الحمدللہ۔" کتٮ۪ن؟ ییٚتٮ۪ن خۄش ٲسۍ گژھان۔ الحمدللہ، تمام حمد اللہ تعالیٰ ہس، ییٚمہِ سٕنٛدِ نعمت، فضل تہٕ رحمت سۭتۍ رٕژٕ کامہِ انجامس چھِ واتان۔ فرماوان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھُ حدیث مبارک۔ پتہٕ وٕچھو ییٚمہِ ساتہٕ صحابہٕ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم احادیث مبارک نقل کران، تِہنٛزِ زندگی پٮ۪ٹھ کیٛاہ اوس تمیُک اثر آسان۔ اَکھ گوٚو پیغمبر سُنٛد کلام، پیغمبر سُنٛد سُنت نقل کرُن۔ بیٛاکھ گوٚو تِمن سُنتن تہٕ کلامن ہُنٛد اثر زندگی پٮ۪ٹھ آسُن۔ تِمن مُسلمانن تہٕ اسہِ مُسلمانن چھِ یِہے فرق۔ تِہنٛزِ زندگی منٛز اوس قرآن مجید معلوٗماتو لحاظ تہِ، عملی لحاظ تہِ۔ تِہنٛزِ زندگی اوس محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد محبت مبارک۔ سُہ اوس عقیٖدن تہِ، سُہ اوس عملن تہِ۔ فرموو کہ وَإِذَا رَأَىٰ مَا يَكْرَهُ، اگر کُنہِ ساتہٕ کُنہِ چیٖزُک مُشاہدٕ ٲسۍ کران محمد رسول اللہ، خبر ٲسۍ بوزان، کانٛہہ معاملہٕ اوس درپیش یِوان، دِلہِ مُبارک اوس تنگ گژھان۔ سُہ اوس نہٕ خۄشوٕنۍ خبر آسان کینٛہہ، ناپسند اوس گژھان۔ امہِ ساتہٕ تہِ ٲسۍ فرماوان، "الحمدللہ علی کل حال، الحمدللہ۔" گوٚو یُس یہِ حمد پرو سٲری، عٲلِم تہِ پرِ، ان پڑھ تہِ پرِ، بُزرگ تہِ پرِ، بچہِ تہِ پرِ، خاتوٗن تہِ پرِ، مرد تہِ پرِ، مگر الحمدللہ یہِ قۭمتھ ننہِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ پرٛٮ۪تھ حالس اندر پران آسکھ الحمدللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛزِ زندگی اندر ٲس خوشی آسان، تتھ اندر تہِ اوس الحمدللہ۔ تِہنٛزِ زندگی اندر ٲسۍ مشکلات آسان، تتھ اندر تہِ اوس الحمدللہ۔ رب سٕنٛدیو فضلو اندرٕ کہِ اللہ تعالیٰ ہن ہیٚچھنٲے قرآن مجیدس اندر حمدٕکۍ الفاظ پانے۔ یِم چھِنہٕ بندہ سلیکٹ کران۔ اگر بندٕ ٲس آسان سلیکٹ کرٕنۍ رب سٕنٛدِ تعریٖفن اندر الفاظ، کٕہٕنۍ ہیٚکہِ ہا نہٕ رب سُنٛد تعریٖف کٔرِتھ۔ ممکن عٲلِم ما کرہن کوٗشِش، ادیٖب ما کرہن کوٗشِش، مگر الحمدللہ پرن وول تِتھے پٲٹھۍ پرِ الحمدللہ بُزرگ تہِ، تِتھے پٲٹھۍ پرِ عٲلِم تہِ، تِتھے پٲٹھۍ پرِ اکھ ان پڑھ تہِ۔ اکھ نۄقطہٕ چلیو ییٚتٮ۪ن، یُس یہِ حدیث مبارک اسہِ ذِکر کوٚر، امِچ راویہ چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کہِ فرمو، پیغمبرس ٲس آسٲنی کُنہِ جایہِ خوشی ہٕنٛز خبر میسر گژھان، پران ٲسۍ الحمدللہ۔ پیغمبرس اوس زندگی اندر کانٛہہ معاملہٕ گژھان، دِلہِ مبارک اوس تنگ گژھان، فرماوان ٲسۍ الحمدللہ۔ صحابن ہٕنٛزِ زندگی پٮ۪ٹھ کیٛاہ چھُ اثر یِمن احادیثن ہُنٛد؟ وۄنۍ ییٖتن امِچ راویہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ سۄ فرماوان کہِ ییٚمہِ ساتہٕ منافقو مےٚ بدکٲری ہُنٛد الزام لگوو۔ صحیح بخاریُک طویل ترین حدیث مبارک۔ راتس ٲسٕس باسان ودان۔ پتہٕ ووٚن مےٚ اکہِ دۄہ محمد رسول اللہ، کیازِ پیغمبرس تہِ ووت دِلہِ مبارکس تیوٗت ٹھیس، تِم ٲسۍ نہٕ مےٚ سۭتۍ ہم کلام تہِ ہٮ۪کان گٔژھِتھ۔ اکہِ دۄہ ووٚنُس مےٚ، اے عظمت والہِ پیغمبر، مےٚ دِکھ نا اجازت بہٕ گژھٕ مٲلۍ سُنٛد گرٕ؟ یہِ چھُ اکہِ رٮ۪تُک برابر حٲدثہٕ، صحیح بخاریس اندر نقل آمُت۔ دپان، یِمن ایامو اندر آیہِ، بہٕ اوسُس پننِس مٲلۍ سٕنٛدِس گرس اندر۔ دۄہ اکہِ آیہِ صدیق سٕنٛدِس گرس اندر محمد رسول اللہ۔ امہِ پتہٕ فرمووُم، یا عائشہ، فإنه قد بلغني عنك كذا وكذا۔ عائشہ، منافقن چھِ نیٚبرٕ کیٛاہ تام کتھ ونان۔ لوٗکن ہٕنٛزن زبانن پٮ۪ٹھ چھُ کیٛاہ تام یِوان۔ چٲنِس کردارس متعلق چھُس بہٕ فلٲنۍ فلٲنۍ چیٖز تہٕ الزام بوزان۔ وَإِن كُنتِ بَرِيئَةً فَسَيُبَرِّئُكِ اللَّهُ۔ عائشہ، اکھ چیٖز تھٲیزِ یاد، مےٚ چھُ ایمان۔ یہِ چھِ مُصیبتٕچ گٔر۔ اگر ژٕ پاک دامن آسکھ، چانہِ پاک دامنہِ ہُنٛد اعلان کرِ خالقِ کائنات آسمانو پٮ۪ٹھ۔ ییٚتٮ۪ن چلے یہِ کتھ، بہٕ چھُس پننٮ۪ن بسا اوقات تِمن نوجوان، خاص کر بیٚنٮ۪ن ونان، کورٮ۪ن ونان۔ مان سا، بسا اوقات زندگی اندر کُنہِ جایہِ کانٛہہ معاملہٕ آسان، بسا اوقات تہِ سُہ پوٚز آسان، بسا اوقات صحیح تہِ آسان، اور امہِ پتہٕ آسان تِمن بیٛاکھ چہرٕ بلیک میل کران تِمن معاملاتن اندر۔ مےٚ نِش چھُ یہِ فوٹو، اگر یِتھ پٲٹھۍ کوٚرُکھ، بسا اوقات سُہ تہِ غلط آسان۔ زندگی ہُنٛد جنگ چھُ ہاران سٲنۍ بچی تمہِ ساتہٕ۔ یہِ معاصی یتھ گۄنہس اندر چھُس ملوث یژھان کرُن، تتھ منٛز چھُس کران۔ تِمن بچین تہِ چھے میٲنۍ یِہے گُزٲرِش، اگر زندگی اندر یُتھ مرحلہٕ اوسُے، پتہٕ کری کانٛہہ بلیک میل، صُبحس ؤتھۍ زِ فجر نمازِ برونٛہہ، پنٕنۍ اتھٕ تُلۍ زِ خالقِ کائناتس کُن۔ پروردگار، یُس مےٚ معاملہٕ برونٛہہ کنہِ چھُ، یہِ دی میٲنِس عزتس داغ، میانہِ زندگی داغ۔ پروردگار، پردٕ کرن وول چھُس، اگر مےٚ غلطی آسہِ۔ زندگی ہُنٛد جنگ گژھِ نہٕ ہارُن کُنہِ جایہِ۔ ییٚلہِ نہٕ کُنہِ تہِ جایہِ آسہِ چلان، خالقِ کائناتس کُن ٲسۍ رجوع کران۔ فرماس، عائشہ، اگر یہِ الزام غلط اوس، اللہ تعالیٰ کرِ چانہِ براءتُک پانے اعلان۔ وَإِن كُنتِ أَلْمَمْتِ بِذَنبٍ فَاسْتَغْفِرِي اللَّهَ وَتُوبِي إِلَيْهِ۔ مگر عائشہ، کتھ چھے ونان، اگر غلط چھُے گوٚمُت، اگر خطا چھُے گوٚمُت، پیغمبر چھُ ونان، گژھ رۄبس منٛگ مغفرت۔ پیغمبر چھُ ونان، گژھ رۄب سٕنٛدِس بارگاہ اندر کر توبہٕ۔ عائشہ صدیقہ ونان کہِ اتٮ۪ن گٔیَس بہٕ زبردست کٔج۔ ییٚلہِ یہِ پیغمبرن کلام کوٚر صلی اللہ علیہ وسلم، مےٚ کوٚر پننِس مٲلِس اشارٕ۔ مےٚ اوس، اے صدیق، تَل سا اتھ سوالس دِ جواب۔ صدیقن ووٚن، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ پیغمبرس کٕہٕنۍ جواب دِتھ۔ یا سبحان۔ امہِ پتہٕ کوٚر مےٚ اشارٕ پننہِ والدس، پیغمبرس دِتہٕ اتھ سوالس جواب۔ یعنی یِمن وَن تہٕ مےٚ چھُنہٕ گۄناہ کوٚرمُت، مےٚ چھُنہٕ غلط کوٚرمُت، مگر میانہِ ماجہِ تہِ ہیوٚک نہٕ میون دفاع کٔرِتھ کینٛہہ۔ بیان کران حضرت عائشہ صدیقہ، ییٚلہِ نہٕ مٲلۍ تہِ کوٚر دفاع، یہِ چھُ غٲبُک معاملہٕ، کرہن تہِ کیٛاہ؟ چھُ مدیٖنس اندر شور ووٚتھمُت۔ اتھ چھِ منافق پتہٕ اور یہودن ہٕنٛز لابی پتہٕ کنہِ۔ اور یہِ چھُ سُہ حٲدثہٕ، یُس حٲدثہٕ امی موٗجوٗب کھڑا چھُ آمُت کرنہٕ کہِ یُس یہِ اسلام پھٔہلان دۄہ کھۄتہٕ دۄہ چھُ، پیغمبر سٕنٛدِس گرس اندر کٔرِو کانٛہہ سکینڈل تیُتھ یُس یہِ رفتار رُکہِ اسلامس۔ پھٔہلٲیِو پتہٕ۔ پیغمبرس چھُنہٕ پنُن گرٕ سیوٚد، یہِ کیٛاہ ہاوِ پنٕنۍ پیغمبری؟ یہِ چھُ سُہ حٲدثہٕ، اسلامُک وقار چھُ داوس لٔگِتھ، مسلمانن ہُنٛد عزت چھُ داوس لٔگِتھ۔ مےٚ ونیو مٲلِس، میون دفاع کر، سُہ روٗدُم خاموش۔ مےٚ ونیو ماجہِ، میون دفاع کر، سۄ تہِ روٗزٕم خاموش۔ فحمدت اللہ، یا سبحان اللہ، مصیبت چھُنہ؟ مےٚ ہسا ووٚن الحمدللہ، صحیح بخاری کہِ الفاظ۔ فحمدت اللہ۔ یہِ رضا ننہِ چون یہِ الحمدللہ کتٮ۪ن، ییٚلہِ یہِ مُصیبتو وِزِ یی پتہٕ۔ عائشہ صدیقہ فرماوان، فحمدت اللہ واثنیت علیہ۔ امہِ پتہٕ پوٚر مےٚ الحمدللہ۔ مُصیبت۔ رب سٕنٛدِ پروردگار سٲری حمد شوٗبنٕے ژےٚ۔ پروردگار، پرٛٮ۪تھ حالس اندر حمد چانی خٲطرٕ۔ رب ثنا بننے ژےٚ۔ پتہٕ ووٚنُم محمد رسول اللہ۔ مول تہِ اوسُم أتی، موج تہِ ٲسٕم أتی۔ فرموو کہِ بہٕ ہا ونہٕ ہا مےٚ کوٚر گۄناہ، مگر کوٚرمُت چھُم نہٕ تہِ۔ مگر یہِ میون نہ ونُن تہِ کیٛاہ فٲیدٕ واتناوِ مےٚ؟ یُس یہِ شوٗرِس وٕنکٮ۪ن مدیٖنس اندر الزام چھِ، یہِ چھےٚ تۄہہِ دِلن اندر آمٕژ بیٚہناونہٕ۔ بہٕ ونہٕ ہا مےٚ چھُنہٕ کوٚرمُت گۄناہ کینٛہہ، مگر یقیٖن کُس کرِ؟ بہٕ ونہٕ ہا وۄنۍ کوٚرمُت چھُم، مگر کوٚرمُت چھُم نہٕ کِہیٖنۍ۔ اکہِ حدیث مبارکہٕ کہِ الفاظ چھِ صحیح بخاریس اندر کہِ تۭر ٲس، سردی ٲس، چہرے مبارکس، پیشانی مبارکس گوٚو عرقِ مبارک ظٲہِر۔ محمد رسول۔ یہِ عرقِ مبارک اوس تمی ساتہٕ ظٲہِر گژھان، ییٚمہِ ساتہٕ جبریل امیٖن آسمان پٮ۪ٹھ اوس گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ابشری یا عائشہ۔ اکھ رٮ۪تھ اوس گُزریومُت، اکھ رٮ۪تھ اوس گُزریومُت۔ عقیدُک نقدی ہیٚچھو کہِ علام الغیوب چھُ خالقِ کائنات۔ غٲب زانن وول چھُ ذاتِ ذوالجلال۔ یہِ غٲبُک علم دیُتُن نہٕ کائناتس اندر نہ اولیاء نہ دیُتُن پیغمبر۔ اگر پیغمبرس علمِ غٲب آسہِ ہے، أکِس رٮ۪تس روزِ ہے پریشان اُمت ہٮ۪تھ محمد رسول۔ فرماس، ابشری یا عائشہ احمدی اللہ۔ عائشہ بشارت ٲس ژےٚ، پر الحمدللہ۔ اتٮ۪ن چھِ یِہوٚے کتھ۔ پر الحمدللہ۔ اما اللہ عز وجل فقد برأک اللہ۔ عائشہ، چانہِ پٲکیزگی ہُنٛد اعلان کوٚر خالقِ کائنات ستو آسمانو پٮ۪ٹھ۔ یہِ اوس سُہ مقام، اتٮ۪ن ؤژھ مےٚ، ہُتٮ۪ن ونیو مٲلِس میون دِفاع کر، کینٛہہ ہیوٚک نہٕ بہٕ کٔرِتھ۔ ماجہِ ونیو میانہِ بدل کتھ کر، کینٛہہ ہیٚچھنم نہٕ کٔرِتھ۔ مگر امہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ کلام فرمو محمد رسول اللہ، ربن کوٚر چانہِ براتُک اعلان آسمانہٕ پٮ۪ٹھ کِنۍ۔ عائشہ فرماوان، میٲنِس ذہنس اندر تہِ اوس نہٕ یہِ وہم و گُمان۔ مےٚ اوس یقیٖن کہِ رۄب کرِ میانہِ پاکیزگی ہُنٛد اعلان، مگر میٲنِس وہم و گُمانس اندر تہِ اوس نہٕ کہِ اللہ تعالیٰ کرِ قرآن مجید نٲزِل، یُس قیامت کِس صبحس تام پرنہٕ یی پتہٕ سورہ نورس اندر۔ الحمدللہ۔ مگر ماجہِ ووٚنم، قومی الیہ۔ عائشہ، پیغمبرس گوٚو اکھ رٮ۪تھ پریشان۔ اُمت ٲس مدینس اندر أکِس رٮ۪تس کرب عذابس اندر۔ وۄنۍ آو نا پیغمبر، أمۍ بوزنٲوٕکھ ژٕ بشارت، کھڑا گژھ تھوٚد وۄتھ۔ کھڑا تھوٚد معنی گوٚو کہِ پیغمبر سُنٛد کر شُکریہ ادا۔ مقام شکر۔ فرماس حضرت عائشہ صدیقہ رضی اللہ، واللہ لا اقوم الیہ۔ موجی، ژٕ چھکھ مےٚ ونان ژٕ گژھ کھڑا، پیغمبر سُنٛد کر شُکریہ، یہِ چھُنہٕ مقام شُکر۔ پیغمبر سُنٛد مےٚ ونیو تۄہہِ میون کٔرِو دِفاع، تمہِ ساتہٕ ہیوٚکُن نہٕ کٔرِتھ۔ میون دِفاع ہیوٚک نہٕ پیغمبرن تہِ کٔرِتھ صلی اللہ۔ نہ، بالفاظ دیگر کہِ ییٚمہِ ساتہٕ بہٕ یِہنٛدِس گرس اندر ٲسٕس پریشان، بہٕ آیس ژلان ژلان مالیُن تمہِ ساتہٕ۔ وۄنۍ اگر مقامِ حمد چھُنہ مےٚ کرُن پیغمبر سُنٛد نہٕ، بہٕ کرٕ تٔمۍ سُنٛد ییٚمہِ ساتہٕ آسمانو پٮ۪ٹھ میانہِ تطہیٖرُک اعلان۔ احمد اللہ۔ ییٚمہِ ساتہٕ مٲلِس وَنُن، کیٛاہ کوٚرنَس ژےٚ دِفاع؟ ماجہِ کوٚرنَس ژےٚ دِفاع، مگر دَپان، مےٚ پوٚر تَمہِ ساتہٕ تہِ الحمدللہ۔ ییٚمہِ ساتہٕ پیغمبرن بہٕ یہِ خوشخبری بوزنٲوٕس، ماجہِ وَنو، پیغمبر سُنٛد کر شُکریہ، أمِس نہ الحمدللہ۔ یہِ پننٮ۪ن الفاظن اندر اگر بہٕ ترجمٲنی اتھ کرٕ، الحمدللہ، تمام تعریف کٔمِس؟ ذاتِ پاکِ حضرتِ اللہ، ییٚمۍ پننہِ رحمت کہِ دامنہٕ سۭتۍ میون أچھ وُتھروو۔ الحمدللہ۔ قرآن مجید یُس ونان چھُ الحمدللہ، وقل الحمدللہ۔ کُنہِ جایہِ چھُنہٕ قرآن ونان کہِ الحمدللہ، احمد اللہ، اللہ کی حمد بیان کرو، نہ، الحمدللہ کہو۔ الحمدللہ کِتھ پٲٹھۍ ننہِ عٲلمس تہٕ غٲر عٲلمس کِتھ پٲٹھۍ گژھِ فرق؟ بُزرگس تہٕ اَن پڑھس کِتھ پٲٹھۍ گژھِ فرق؟ نس یہِ کرِ أمۍ سُنٛد دِل فٔسۍ۔ یہِ کرِ زندگی تِم مقامات فٲصلہٕ، الحمدللہ کٔمۍ سُنٛد چھُ وزن دار۔ یہِ آسہِ وزن دار تٔمۍ سُنٛدُے الحمدللہ، یُس مشکلاتن اندر تہِ آسہِ پران الحمدللہ اور آسٲنین منٛز تہِ آسہِ پران الحمدللہ۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، الحمدللہ، للہ۔ یہِ لام چھُنہ اللہ تعالیٰ لگان للہ، اتھ چھِ ونان لامِ استحقاق۔ یہِ حمد چھُ سُہ چیٖز، بندس ہیٚکِو تُہۍ مدح کٔرِتھ، حمد نہٕ۔ فرق چھِ مدحس تہٕ حمدس۔ بندس ہیٚکہِ ییٚلہِ بندٕ بندٕ سٕنٛز تعریٖف کران، تتھ چھِ ونان مدح کرُن، مدح سرٲیی کرٕنۍ۔ مگر لفظِ حمد چھُنہٕ بندٕ ہٮ۪کان بندس کٔرِتھ۔ للہ، حمدُک سزاوار چھُ خٲلی ذاتِ پاکِ حضرتِ اللہ۔ مگر اللہ تعالیٰ ہن ووٚن نہٕ للحکیم، للعزیز، للرحمان، دوٚپُن للہ۔ قرآن مجیدس اندر کۭتیاہن مقاماتن پٮ۪ٹھ چھُ یہِ لفظِ اللہ۔ اور اتھ لفظِ اللہس منٛز کیٛاہ معنی چھُ؟ کہ اللہ تعالیٰ چھُ یہِ ذٲتی ناو اللہ۔ یہِ آسہِ سانہِ یِنہٕ والہِ خطبُک موضوع انشاءاللہ۔ اور یۄس کتھ مےٚ مُمکِن کُنہِ، مےٚ چھُ ذہنس اندر، مےٚ چھِ امہِ برونٛٹھ یہِ کتھ ؤنمٕژ تۄہہِ۔ سانٮ۪ن معاشرن اندر چھُ محبت یِوان پرنہٕ تہٕ پرناونہٕ، پیغمبر سُنٛد محبت صلی اللہ علیہ وسلم۔ واریاہ رُت، یہِ چھُ ایٖمانُک حصہٕ اَسہِ۔ علماہن ہُنٛد محبت، اولیاہن ہُنٛد محبت، یہِ چھُ دیٖنُک حصہٕ۔ مگر پننہِ زندگی اندر وٕچھِو تۄہہِ کُنہِ ممبرس پٮ۪ٹھ چھُ کٲنٛسہِ عٲلمن رۄب سُنٛد محبت کوٚرمُت؟ یہِ چھِ خطرناک کتھ۔ یہِ ذاتِ ذوالجلال سُنٛد، یہِ ذاتس سُنٛد محبت چھُنہٕ پرنَے ییٚتہِ یِوان۔ تقدس وٕچھِو کیٛاہ چھُ۔ حضرت عائشہ ہن ووٚنُس، دوٚپنس، اے موج، نہ، نہ، مقامِ شُکر یُس حمد چھُنہ وٕنکٮ۪ن، یہِ چھُے بہٕ تٔمۍ سۭتۍ، ییٚمۍ میانہِ براتُک وٕنکٮ۪ن اعلان کوٚرمُت چھُ۔ یہِ کتہِ چھُ پیغمبرس صلی اللہ؟ للہ، رب سٕنٛز عظمت، اللہ، رب سُنٛد جلال اتھ نامِ مبارکس اندر۔ چھِ اللہ قرآن مجیدن بار بار سانہِ زندگی پٮ۪ٹھ کیٛاہ اثرات چھِ، أسۍ چھِ ونان اللہ تعالیٰ سٕنٛدۍ اسماء و صفات۔ أسۍ چھِ ونان توحیٖدس چھِ ترٛےٚ قٕسم، اکھ گوٚو توحیٖدِ ربوبیت، تِم ترٛٮ۪نوَے نۄقطہٕ یِن مےٚ سورہ مبارکس منٛز۔ رب العالمین ییٚلہِ أسۍ پرو۔ توحیٖدِ الوہیت ییٚلہِ أسۍ پرو، ایاک نعبد و ایاک نستعین۔ توحیٖدِ اسماء و صفات ییٚمہِ ساتہٕ پرو، الرحمن الرحیم۔ أسۍ ربوبیت کرو أسۍ تٔمۍ سٕنٛز ذِکِر، الوہیت کرو تٔمۍ سٕنٛز ذِکِر۔ اور اسماء و صفات، یہِ مقام کیٛاہ چھُ سٲنِس عقیٖدس اندر؟ اللہ۔ انشاءاللہ یہِ آسہِ بیٚیہِ خطبُک موضوع۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، اَسہِ کر فہمِ قرآن عطا۔ پروردگارا، اَسہِ کر فہمِ سنت عطا۔ ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔